پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس ویڈیو لیکچرس منٛز کرو أسۍ کتھ جملن ہٕنٛدٮ۪ن قٕسمن ہٕنٛز۔ چوٗنٛکہِ پٔتمِس ویڈیو لیکچرس منٛز کرے اَسہِ کتھ جملہٕ پٮ۪ٹھ، جملہٕ کیٛاہ گوٚو، لفظ کیٛاہ گوٚو، تتھ پٮ۪ٹھ تہِ کرے اَسہِ کتھ۔ تہٕ آز کرو أسۍ یِمن جملن ہٕنٛدٮ۪ن قٕسمن ہٕنٛز کتھ۔ گۄڈٕنیتھ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یہِ چھِ یکٲرۍ جملہٕ۔ یکٲرۍ اَمہِ لفظہٕ سۭتی چھِ سمجھ یِوان یَتھ منٛز یکرار آسہِ، یعنی یَتھ منٛز ایٚکسیپٹنس آسہِ، یۄس قبوٗلیت آسہِ یِوان کرنہٕ۔ یَتھ جملس منٛز کُنہِ کتھِ ہُنٛد یکرار آسہِ، تتھ چھِ أسۍ ونان یکٲرۍ جملہٕ۔ یکرار یَتھ منٛز آسہِ۔ اقرار چھِنہٕ وَنان کینٛہہ، اقرار چھِ أسۍ وَنان اُردو پٲٹھۍ، کٲشِر پٲٹھۍ چھِ وَنان یکرار أسۍ، ٹھیٖک چھا؟ گوٚو یکٲرۍ جملہٕ گوٚو یَتھ جملس منٛز کُنہِ کتھِ ہُنٛد یکار آسہِ۔ بہٕ چھُس گِنٛدان، گوٚو یُس بہٕ ایٚکسیپٹ کران، بہٕ چھُس قبوٗل کران، سُہ چھُ رُت شُر، گوٚو اَمہِ چیٖزُک چھُس بہٕ باضٲبطہٕ پٲٹھۍ دعویٰ کران زِ سُہ چھُ رُت شُر، گوٚو یہِ چھُ بہٕ اَمیُک یکرار کران۔ نکٲرۍ جملہٕ گوٚو یَتھ منٛز اِنکار آسہِ، نکٲرۍ لفظہٕ تلٕے چھِ فِکرِ تران۔ یعنی یَتھ جملس منٛز کُنہِ کتھِ نکار آسہِ آمُت کرنہٕ، تَتھ چھِ أسۍ نکٲرۍ جملہٕ وَنان۔ بہٕ چھُس نہٕ گِنٛدان، چوٗنٛکہِ ہیٚرِ کَنہِ چھُ یکٲرۍ، یَتھ منٛز اوس وَنان بہٕ چھُس گِنٛدان، تہٕ نکٲرِس منٛز چھُ وَنان بہٕ چھُس نہٕ گِنٛدان۔ یکٲرِس منٛز اوس وَنان بہٕ سُہ چھُ رُت شُر، تہٕ نکٲرِس منٛز چھُ وَنان سُہ چھُنہٕ رُت شُر۔ تہٕ یِتھ پٲٹھۍ وٕچھو اَمہِ پَتہٕ بیٛاکھ جملہٕ، یہِ چھُ حُکمہٕ جملہٕ، یَتھ منٛز سیوٚدُے اَمہِ لفظہٕ تَلہٕ چھِ تَران فِکرِ حُکمہٕ جملہٕ، یَتھ منٛز حُکُم آسہِ دِنہٕ آمُت۔ گوٚو یَتھ جملس منٛز کانٛہہ کٲم کرنہٕ یا کرنہٕ خٲطرٕ حُکُم دِنہٕ یی، تَتھ چھِ أسۍ حُکمہٕ جملہٕ وَنان۔ مطلب، شور مہٕ کر، فوراً وَس یارٕ بل، دم کر۔ گوٚو یِمن سارنٕے ترٛٮ۪نوٕنی جملن منٛز چھِ أسۍ وٕچھان، یِمن منٛز چھُ حُکُم دِنہٕ آمُت۔ شور مہٕ کر، مثال کے طور پر ماسٹر جی چھِ کلاسس منٛز بچن وَنان، شور مہٕ کر کٲنٛسہِ بچس۔ فوراً وَس یارٕ بل، یارٕ بل چھِ أسۍ وَنان تَتھ جایہِ ییٚتہِ سانہِ ماجہِ بیٚنہِ آب کھالان چھِ، یعنی یُس دٔریاوَس منٛز وٕچھان تُہۍ ہیرٕ ہِش چھِ آسان کُنہِ جایہِ دٔریاوَس، تَتٮ۪تھ چھِ آسان سٲری تہِ اَتھٕ بُتھ چھَلان یا آب تہِ ٲسۍ برٛونٛہمِس زمانَس منٛز کھالان، تَتھ چھِ یارٕ بل وَنان۔ فوراً وَس یارٕ بل، دم کر۔ یِتھَے پٲٹھۍ چھُ ژوٗرِم سوال جملہٕ، یعنی یَتھ منٛز سوال پرٛژھنہٕ آسہِ آمُت۔ یَتھ جملَس منٛز سوال پرٛژھنہٕ یی، تَتھ چھِ سوال جملہٕ وَنان۔ لل دٮ۪د کَتہِ ٲس زامٕژ؟ یہِ چھُ سوال۔ ژٕ کیٛازِ چھَکھ دِیان؟ ژےٚ کیٛاہ خٲرٕے چھیا؟ ژٕ کیٛازِ چھَکھ دِیان؟ ژٕ کیٛازِ چھَکھ یِتھَے ہِش؟ حٲرتہٕ جملہٕ، یعنی یَتھ منٛز حٲرت آسہِ۔ یَتھ جملَس منٛز حٲرٲنی ہُنٛد اظہار آسہِ، تَتھ چھِ أسۍ وَنان حٲرتہٕ جملہٕ۔ اَلٲے، وۄرُس ہا لوٚگمُت۔ اَلٲے، وۄرُس ہا لوٚگمُت۔ کوٗتاہ بوٚڑ سۄرُپھ اوس موٗدمُت، کوٗتاہ بوٚڑ سۄرُپھ، أسۍ چھِ وَنان حٲرٲنگی سان۔ یِتھَے پٲٹھۍ چھِ، اگر تُہۍ وٕچھِو، یِمَن چھِ انگریزی پٲٹھۍ تہِ پَنٕنۍ پَنٕنۍ ناو۔ بہرحال، أسۍ چھِ کٲشرِس منٛز کَتھ کَران ییٚتہِ، تہٕ أسۍ کَرو کٲشِر پٲٹھی کَتھ۔ تہٕ مےٚ کٔر کَتھ یکٲرۍ جملہٕ، یَتھ منٛز یکرار آسہِ، نکٲرۍ جملہٕ، یَتھ منٛز نکار آسہِ، حُکمہٕ جملہٕ، یَتھ منٛز حُکُم آسہِ، سوالہٕ جملہٕ، یَتھ منٛز سوال آسہِ کانٛہہ پرٛژھنہٕ آمُت، حٲرتہٕ جملہٕ، یَتھ منٛز حٲرت آسہِ۔ اَمہِ پَتہٕ کَرو أسۍ شیٚیِمہِ، یُس زَن اَمیُک جملُک قٕسم چھُ، سُہ چھُ یَژھُن جملہٕ۔ لفظہٕ تَلے چھِ تَران فِکرِ، یَژھُن جملہٕ گوٚو یُس یَژھان آسہِ، مطلب بہٕ چھُس کانٛہہ چیٖز یَژھان۔ یَژھُن جملہٕ، یَتھ جملَس منٛز ٲہی، خٲہِش یا یَژھُن اظہار لَبہِ۔ اِنسان آسہِ کانٛہہ چیٖز یَژھان، کُنہِ چیٖزٕچ خٲہِش کَران، تہٕ تَتھ جملَس چھِ أسۍ وَنان یَژھُن جملہٕ۔ سُہ گوٚژھ وارٕ کارٕ واتُن۔ یہِ چھُ اِنسان خٲہِش کَران پنٛنہِ جایہِ، سُہ گژھِ وارٕ کارٕ واتُن۔ دَے کٔرِنَے بجا، دُعا کَرنہٕ یِوان کٲنٛسہِ خٲطرٕ، یَژھان اِنسان رُت۔ بیٛاکھ سٔتِم قٕسم چھُ جملَس، ییٚمہِ ساتہٕ جملَن ہٕنٛدۍ قٕسم چھِ وٕچھان، سُہ چھُ گُزٲرِشی جملہٕ، یَتھ منٛز کانٛہہ گُزٲرِش آسہِ آمٕژ، رِکویسٹ آسہِ آمٕژ کَرنہٕ، گُزٲرِش آسہِ آمٕژ کَرنہٕ۔ یَتھ جملَس منٛز گُزٲرِش تہٕ عرض اظہار لَبہِ، یعنی یَتھ تہِ جملَس منٛز کٲنٛسہِ کانٛہہ گُزٲرِش آسہِ آمٕژ کَرنہٕ یا عرض آسہِ آمُت کَرنہٕ، گوٚو یَتھ جملَس منٛز گُزٲرِش تہٕ عرض اظہار لَبہِ، یعنی یَتھ منٛز اظہار آسہِ آمُت کَرنہٕ گُزٲرِشہِ ہُنٛد تہٕ عرضُک، تَتھ چھِ أسۍ وَنان گُزٲرِشی جملہٕ۔ مثال کے طور پر، بَلاے لَگَے، ضروٗر وٲتۍ زِ وقتَس پٮ۪ٹھ۔ ژےٚ ووٚنُتھ بہٕ واتہٕ، پَتہٕ گژھِ بَلاے لَگَے، یعنی اِنکِسٲری سان عرض یِوان کَرنہٕ، گُزٲرِش یِوان کَرنہٕ۔ بَلاے لَگَے، ضروٗر وٲتۍ زِ وقتَس پٮ۪ٹھ۔ مہربٲنی کٔرِتھ دِتہٕ تام پَنُن سکوٗٹر۔ مہربٲنی کٔرِتھ دِتہٕ تام پَنُن سکوٗٹر، چھُ عرض أمِس کَران، وَنان ہے، یا گُزٲرِش کَران، ہے، پَنُن سکوٗٹر دِتہٕ حالَس، مہربٲنی کٔرِتھ دِتہٕ پَنُن سکوٗٹر حالَس۔ یِتھَے پٲٹھۍ گوٚو ٲٹھِم قٕسم بیٛاکھ اَمیُک شرط جملہٕ، یَتھ منٛز یہِ چھُ لفظہٕ تَلے تَران فِکرِ۔ شرط جملہٕ گوٚو یَتھ منٛز شرط آسہِ آمُت، کانٛہہ شرط آسہِ آمُت تھاونہٕ۔ یوٚتامَتھ نہٕ محنت کَرَکھ، پاس کَتہِ گژھکھ؟ یعنی سیوٚد چھُ وَننہٕ یِوان زِ ژےٚ ہسا چھِ شرط اَمہِ خٲطرٕ یہِ، ژےٚ چھے محنت کَرٕنۍ۔ ہرگاہ نہٕ ژٕ محنت کَرَکھ، ژٕ نہ سا گژھکھ نہٕ پاس کینٛہہ۔ گوٚو یوٚتام نہٕ محنت کَرَکھ، پاس کَتہِ گژھکھ؟ اگر بہٕ تَتہِ آسہٕ ہا، چوب ما رَٹہٕ ہاکھ؟ اگر بہٕ، گوٚو شرط چھِ أمِس سۭتۍ تھاوان، اگر بہٕ آسہٕ ہا تَتہِ، تیٚلہِ پیٚیہِ ہا نہٕ ژٕ چوب کِہیٖنۍ۔ گوٚو، یہِ گوٚو شرط جملہٕ۔ نصیحت جملہٕ گوٚو جملہٕ، یُس زَن لفظ چھُ نصیحت جملہٕ وٕچھان أسۍ، یُس زَن نٔیِم قٕسم چھِ أسۍ وٕچھان جملُک، اَمہِ تَلے چھِ تَران فِکرِ نصیحت جملَس منٛز آسہِ، یَتھ جملَس منٛز کانٛہہ نصیحت آسہِ آمٕژ کرنہٕ۔ مثالہِ پٲٹھۍ، پوٚژھ وٕچھِتھ گژھِ نہٕ بُتھ لَدُن، یعنی اِنسانَس گژھِ نہٕ، واو مہمان ہے، وۄنۍ گژھِ اِنسانَس گژھِ نہٕ بُرٕ، تِکیٛازِ مہمانَس چھُ خۄداے سُنٛد درجہٕ، اِنسانَس گژھِ نہٕ گژھُن موٗڈ خراب کِہیٖنۍ۔ تہٕ یہِ چھِ نصیحت اِنسانَس کران، ہمیشہِ گژھِ پوٚز وَنُن۔ اِنسان گژھِ نہٕ اَپُز وَنُن کینٛہہ، بلکہِ گژھِ ہمیشہِ پوٚز وَنُن۔ یِم گٔے نصیحت جملہٕ، یَتھ منٛز نصیحت آمٕژ کرنہٕ۔ یہِ اوس سون أزیُک ویٖڈیو لیکچر، یَتھ منٛز أسۍ جملہٕ کٮ۪ن مُختٔلِف قٕسمَن ہٕنٛز کَتھ کٔر۔ أزکِس لیکچرَس منٛز گوٚو یُتُے۔ بیٛاکھ اَکھ ویٖڈیو لیکچر ہٮ۪تھ سَپدٕ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔